Alo. Înce soli? Kia? E vata tot? E vata va vine aici su... E țiere cu vocealdi? Tol tola da vata va su la și... Vot, vocealdi. بہٕ کَرے گۄڈٕ ویسَس فون تٔمۍ ووٚن نہ سَنڈے کے دِن ہمیں سَمکھٕنۍ جانا گۄڈٕ اوس ییٚتہِ سُہ کیٛاہ ہیلو ویس ٹھیٖک چھُکھا ژٕ کَتہِ شۄنٛگِتھ کیٛازِ خٲرٕے اوسَے مےٚ چھُ باسان ژٕ چھَکھ یِہوے کیٛاہ تھانۍ گۄبرٕ سانٕے کَتھ کَران کیٛاہ دٔلیٖل آپ نہِ بولا تھا نا کہِ ہم سَنڈے کے دِن گھوٗمنہِ جایِں گے آپ کیٛاہ ابھی سو رہے ہو اچھا اچھا آتھوار تُہۍ جانو مےٚ گٔے مٔشِتھ ہیٚکیٛاہ ووٚتھُس ہیٚکیٛاہ بہٕ أمۍ ژورو ژورو زنٛگو ژٕ پیٚو أتی أتی پیٲرزِ ژٕ ژےٚ چھے نا پَتہ کوٚت چھُ واتُن ہاں پنٛنے جایہِ ییٚتٮ۪ن سَمکھان چھِ ٹھیٖک چھا تٔتی وٲتۍ ژٕ ہیٚکیٛاہ بہٕ تہِ یِمَے نہ دھوکے کرو پھر جلدی میں بھی تب تک کپڑے لگاتی ہوں کہ بائے لو یو اوکے جانو اوکے لو یو ٹو ہے کیا وہ تو چورو چورو سانگ یم لیٹ کوتا گوی او ایسا نہ من تہ کہیں تر تہ لج خبر کچ ایکسکیوز کی جانو آئی ایم ہیر ایکسکیوز کی مت گی مان ہلے یو کو نہ کی دلیل تہ لیٹ کیس گوی کیا منے چھ بو وچھ چون قسم ما چھ میں زان اپوس ہومت ہُتٮ۪ن اوس ٹریفِک جامے بہٕ پھسے چھُس آسان گرِکٮ۪ن کامٮ۪ن منٛز تہٕ پَتہٕ چھُکھ وَنان ناے ژےٚ چھے پَتہ ژےٚ ووٚنمے نا مےٚ ٹریفِک جامے ژےٚ چھُنا میون بیٚہوان اچھا ژھٕن مےٚ یِمن کَتھن بَلاے بوزِ آز اوٚن مےٚ گِٹار تہٕ سۭتۍ ژٕ بوزناو بہٕ آز پَنٕنہِ ہَٹے رِکاڈ اکھ ژےٚ گوٚژھُے دِل کیاہ گژھُن جلدی کر مےٚ چھِ اَبَس وَنو بیٚیہِ مےٚ اَڑِ گٲنٛٹہٕ بعد گرٕ سُہ کَرٕ پَتہٕ سۄ چھِ لایان ژےٚ چھی نہٕ پَیی پَتہٕ سُہ چھُ مےٚ تَتہِ بیزتی کَران ژےٚ چھے نا پَتہ بہٕ کیُتھ چھُس گیٚوان ژےٚ پَیی چھے میٲنۍ گِٹارن ہے چھِ مےٚ تیٖتیٚن جاین ساتھ دیُتمُت بہٕ کیاہ وَنے ژےٚ کرا تیٚلہِ بہٕ سٹارٹ کر جلدی تیرا فتو بدل کیٚنٛہہ گیو تہٕ اَصٕل پَہم وٕنہِ نے گٔیے نہٕ مےٚ کِہیٖنۍ نہٕ کُس آسان تَلے ژٕے وَنۍ کُس ٹرٛینڈِنٛگ منٛز چھَس ریٖلزَن منٛز آسان اَصٕل پَہَن کانٛہہ تہٕ ریٖلزَن منٛز اَصٕل پَہَن آ وٕنکیٚنَس ہَے چھِ وایرَل اَکھ چَلان کٔشیٖرِ منٛز کیٛاہ سُہ چھُ آل اِنڈیاہَس منٛز وٕنکیٚنَس وایرَل چَلان سُے گیٚوا گیٚو اَصٕل پَہَن کیٚنٛہہ پَتلی کَمَر یا مورے ہاے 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 تھٲیِو بَن مےٚ چھَس کَتھ کَرٕنۍ سیٖریَسلی حظ تھٲیِو تانۍ بَن مےٚ باسان ژےٚ چھُے موٗڈ خراب مےٚ چھُ آز موٗڈ خراب تھٲیِو پَتھر مےٚ چھَس سیٖریَسلی کَتھ اَکھ کَرٕنۍ مےٚ چھُ باسان اَبہٕ کَرِ نہٕ ژےٚ تہٕ مےٚ خاندَر کِہیٖنۍ مِثال وَنے بہٕ ژےٚ کَتھ اَکھ اَگر نہٕ اَبَن مون اَسہِ خاندَر کَرُن تیٚلہِ کیٛاہ کَرو أسۍ بوزے ژےٚ دوٚپُے نہ یِم کَتھٕ نَے ٲسۍ زَن کَران مےٚ چھِ شَرارت یِمَن کَتھَن پٮ۪ٹھ کھَسان اَگر نَے ژٕ مےٚ مِلَکھ بہٕ کِتھ کٲٹھۍ بَچہِ تیٚلہِ چانہِ کَتھ مہ کَر مےٚ چھُے پَتہٕ یِوان وَدُن تٔمۍ ماس یِم ٹٮ۪نشَن رَٹان بوزِ اَگرے مطلب سٲنِس تقدیٖرَس منٛز کیٛاہ آسہِ لیٚکھِتھ تی گژھِ ٹھیٖک ٹھیٖک چھا سونٛچان ما زیادٕ کِہیٖنۍ نہٕ مطلب ژٕ چھُکھ نہ سونٛچان یہِ مطلب ہے اَسہِ کِتھ کٲٹھۍ گژھِ خاندَر ہُہ یہِ مول میون مانی نہٕ کِہیٖنۍ نہٕ ہُہ یہِ چھَکھ نہ سونٛچان ژٕ مہٕ سونٛچی یہِ کِہیٖنۍ نہٕ اَگرے ژٕ زیادٕ سونٛچَکھ نہ تیٚلہِ چھی ژےٚ صحتَس پٮ۪ٹھ نہ پیٚیہِ ژےٚ تیٚلہِ اَثر نہ مےٚ چھِ اَب کَران تھوڑا بہت ڈِسٹٔرٕب گَرِ دَپان ژےٚ کٔمِس تانۍ لٔڑکَس سۭتۍ آسان اِنسان تٔمِس چھُ تھوڑا بہت شَک گوٚمُت وٕنۍ نہ چھُس نہٕ کَنفٲرٕم کینٛہہ مگر مےٚ چھِ باسان پنٛنہِ جایہِ تَمے موٗجوٗب ووٚن مےٚ کٔمِس تانۍ لٔڑکَس سۭتۍ مطلب یہِ کٔمۍ چھُنَس ووٚنمُت مےٚ نَے پَیی مگر مےٚ چھِ باسان پوٗرٕ چھِنہٕ کَنفٲرٕم کینٛہہ تٔمۍ کٔر راتھ الگٲبٕے کَتھ مگر مےٚ باسیٚو تٔمِس چھُ تھوڑا بہت شَک گوٚمُت تَوَے کٕمَن کَتھَن چھَکھ سَنان ژےٚ دوٚپمَے نہ مےٚ یِمَن کَتھَن نَے ٲسۍ زَن نہٕ سَنان یہِ سٲنِس تقدیٖرَس منٛز لیٚکھِتھ آسہِ نا تی گژھِ گِٹار تُلو نا اوٗرۍ
بابن مون نہ ژےٚ سۭتۍ خاندر کرُن کینٛہہ بہٕ مرے ژےٚ دوٚپمے نہ مےٚ یِم کتھن ٲسۍ نہٕ کران ژےٚ کۭتیاہ لٹہِ دوٚپمے مےٚ وٕچھِتھ ژٕ چھکھ مےٚ جان سٲلِم جہان چھکھ ژٕ مےٚ ژےٚ دوٚپمے مےٚ چانیو ٲس منٛز نہ چھِنہٕ یِم کتھٕ شوٗبان کِہینۍ نہٕ توتہِ چھِ مےٚ پنٕنہِ جایہِ باسان شک کیاہ سُہ مانہِ نہٕ آبہٕ کِہینۍ ژٕ چھنہ ہنٛگ تہٕ منٛگس پٮ۪ٹھ امہِ ٹینشنن چھنہٕ ژٕ پاگل کٔرمٕژ ژےٚ وٕچھ پنٕنِس صحتس کُن ژےٚ کیاہ چھُے گوٚمُت یِتھ کٔنۍ مےٚ بوزی وٕچھِ یِتھ کٔنۍ ما سونچان کِہینۍ نہٕ اَگر ژٕ یوٗت سونچکھ نہ ژٕ گژھکھ تیٚلہِ پاگل پُشراو پُشراو خۄدایَس وٕچھو کیاہ آسہِ تقدیٖرس منٛز لیکھِتھ تی رحیٖم چٲچی کوٗر یہِ کیاہ أمِس لٔڑکَس سۭتۍ کران ژےٚ چھے پَتہ بہٕ چھُس دَپان یہِ دۄہ گوٚژھ نہٕ زٕہٕنۍ ختم وۄنۍ چھُے ژےٚ آبہٕ پَتہٕ بیزتی کران اسی لیے نیر ژٕ نیر رۄبَس اسلام علیکُم رحیٖم چا وعلیکُم سلام رحیٖم چاچا ژےٚ پَتھر ژےٚ پَتھر سۄ چھِ لٲمٕژ لونڈٕ خبر کُس لونڈٕ سۄ چھِ تٔتی یِمن چھِ کَپٲرۍ کیٛاہ کَتھ کران تٔمۍ سُہ چھِ کوٗر کَمٕے واپَس بہٕ نیرَے أتی مارن زویَس کوٚر مےٚ فون رٮ۪تھ تہِ گوٚو فون کیٛازِ چھُ سُچ آف تٔمۍ سُنٛد دِوان بہٕ کَرَے بیٛاکھ اَکھ ٹرٛاے خبر خٲرٕے چھا کیٛاہ دٔلیٖل چھِ اب تہِ چھِ شیٚنگِتھ کَرے اُویسَس ییٖتِس کالَس فون ہیٚلو اُویس مےٚ اوسُے اَمے سُچ آف مےٚ اوس نَے پاپَن فون روٚٹمُت بہٕ نہ ہٮ۪کہٕ نہٕ ژےٚ سۭتۍ خاندَر کٔرِتھ مےٚ چھِنہٕ آب ترٛاوان نٮ۪بَر تہِ کینٛہہ نہ أزکہِ بعد نہ کٔرۍ ژٕ نہٕ مےٚ فون مگر اَسہِ ٲسۍ وعدٕ کٔرمٕتۍ ژےٚ چھِنہ تِم وعدٕ یادٕے کِہیٖنۍ نہٕ ہیٚلو ہیٚلو کیٛاہ ژوٚٹ فونٕے ؤری تہٕ گوٚو نہ آو کانٛہہ فونٕے نہ گٔے کانٛہہ مُلاقاتٕے پٔزۍ پٲٹھۍ لَو گوٚژھ نہٕ کَرنُے محبتٕے گوٚژھ نہٕ کٲنٛسہِ سۭتۍ کَرُن اَگرے بہٕ یَتھ آبَس منٛز دِمہٕ وۄٹھ سٲلِم ٹٮ۪نشَن ژَلہِ کٕہٕنۍ پریشٲنی روزِ مےٚ باسان بہٕ کَرٕ یہِ ਇੱਕ ਅਰਸੇ ਸੇ ਮੇਰਾ ਦਿਲ ਉਸਕੇ ਪਾਸ ਕੈਦ ਥਾ ਹੁਆ ਆਜ਼ਾਦ ਤੋ ਧੜਕਨਾ ਭੂਲ ਗਿਆ ਥਾ।